ہتو حبیبہ، گۄڈنِکۍ لٹہِ آیے سٲنِس گرس منٛز خوشی۔ اہنہٕ، یہِ گوٚبُر چھُ یِوان دپان، دپان چھُس ہے بہٕ کرے نہٕ خاندرٕے۔ نو، مےٚ نہ یِوان سمجھٕے أمِس کتھ کُن ہووُن۔ یہِ چھُے دپان، یہِ حظ چھُے گوٚمُت راتھ یار دوستن نِش۔ تِمو چھُس دوٚپمُت، اگر پرٛٮ۪تھ کینٛہہ کرکھ پننہِ زندگی منٛز، مگر یہِ خاندر ناو کٔرزِ کینٛہہ۔ اہنہٕ، گۄڈنِکۍ لٹہِ آیے سٲنِس گرس منٛز خوشی۔ پیوٚو سو تاون، أمِس کتھ کُن ہووُن۔ تلو حبیب، پانے ونُس وۄنۍ کینٛہہ پننے زبٲنۍ منٛز۔ نو، یہِ نَے چھُ زٕ کتھٕ مانان یورُک۔ أمِس کتھ کُن رووُن؟ دپان چھُس، أمِس چھُ کٔمۍ تام یارن چھُس دوٚپمُت، دوٚپمُت چھِنس، زنان چھِ پتہٕ دِوان چوب، مینٛگ پھاٹناوان، زنٛگ پھاٹناوان، نٔر پھٕٹراوان۔ اہنہٕ، مےٚ نَے یِوان سمجھٕے، وۄنۍ کیٛاہ کرہوس مۄخصرس منٛز؟ ہتاے ساجہ، تۄہہِ مےٚ چھِ پتہ أمِس کۄس نارٕ ترٛٹھ چھِ یہِ ؤژھمٕژ۔ اہنہِ، ژےٚ چھے پتہ سُہ کبیٖرُن نیٚچُو چھُنَے سُہ پرویز احمد ہے سُہ کبیٖرُن نیٚچُو، یُس ہے سُہ ڈاکٹر چھُ، یُس ہے دنٛدٕ ڈاکٹر۔ اصلی ہے اوس سُہ گٲو ڈاکٹر، وۄنۍ چھُکھ سُہ بنوومُت دنٛدٕ ڈاکٹر۔ ہتا أمِس آسی تٔمی بٔرمٕتۍ کَن۔ یہِ اوس نا راتھ دۄہس تٔمۍ سٕے سۭتۍ۔ تٔمی ہے چھِ أمِس کَن بٔرمٕتۍ، دوٚپمُت چھُنس خاندر واندر گژھِ نہٕ کرُن کینٛہہ۔ اصلی ہے چھِ یِم لونڈٕ ہاے، یِم ہے چھِ پانہٕ ؤنۍ بیکلاوان۔ یہِ زِ یہِ کیٛازِ سُدرِ ہا؟ اہنہِ ٲخٕر چھُنَے خاندر کٔرِتھ سُدران۔ مٲلِس ماجہِ ہٕنٛز کتھ مانان پتہٕ یِم بچہِ۔ تۄہہِ وٕچھ تٔمۍ کیٛاہ چھُس کَن بٔرمٕتۍ، دوٚپمُت چھُنس یُتھ نہٕ خاندر کرکھ۔ نو کیٛازِ کرِ نہٕ خاندر؟ تٔمِس ما ٲس بننٕے پانس تیوٗت کالتھ، وۄنۍ بنییس لاسٹس، وۄنۍ بنییس سۄ تہِ خراب۔ امے موٗجوٗب ونان وۄنۍ أمِس میٲنِس نیٚچوِس، ژٕ مہٕ کر خاندرٕے۔ اہنہِ، یہِ چھا ڈوٚلمُت؟ تۄہہِ وَلے بہٕ تارٕ أمِس فِکرِ، بہٕ دَپس، ژٕ ما چھُکھ ڈوٚلمُت، ژٕ کیٛازِ کرکھ نہٕ خاندر؟ اتو اوہاو حبیبہ، مہربٲنی تہٕ مہربٲنی کٔرِتھ ہو کٔرزِ وۄنۍ کینٛہہ۔ اہنہٕ، مےٚ حظ چھُ أنٛدرٕ ہارٹس یِہوٚے دباو ہیوٗ گژھان۔ مےٚ حظ چھُ أنٛدرٕے آسان اتھ کرٛیٚہن مازس دگ ہِش پتہٕ۔ ییٚلہِ یہِ گوٚبُر چھُم یہِ ونان، بہٕ کرہو نہٕ خاندرٕے، بہٕ کرہو پرٛٮ۪تھ کینٛہہ، مگر خاندر کرہو نہٕ کینٛہہ۔ اہنہٕ، بہٕ ہا ٲسے راتس کالہٕ ودان۔ راتھ راتس ہو نا چھُ مےٚ أچھ ٹُمٕژ، تیٖژ ہا ٲسے بہٕ ودان۔ أمے ؤنۍ تہِ تِمے کلام۔ اہن، وۄنۍ کُس ہو جواب دِمو أسۍ تِمن کورِ مالٮ۪ن؟ اہن، تٔمِس کورِ مٲلۍ سُنٛد مول کیٛاہ وَنہِ پَتہٕ؟ دَپہِ، زہرٮ۪تھ آیَکھ نہٕ میٛٲنۍ کورٕے پَسنٛد۔ چھُنو پَتہٕ گژھان پنٛنہِ جایہِ، ہوٚتیو دیُتُکھ آنکار۔ وۄنۍ کَتیو کَرہوکھ أسۍ یورَے اِنکار؟ تو یہِ ہاو چھُ وۄنۍ حبیٖبہ رِشتہٕ گوٚمُت۔ وۄنۍ ہاو گژھِ باورٕگی اگر أسۍ تِمَن دوٚپ أسۍ کَروٕے نہٕ۔ وۄنۍ کَر أمِس نیٚچوِسٕے اورٕ یورٕ کینٛہہ۔ وۄنۍ ووٚنُس پنٛنے فلسفہٕ زبٲنۍ منٛز کینٛہہ۔ ہتاے ساجہ، تۄہہِ مہٕ ہےٚ ژٕ ٹینشن۔ اہنہِ، نہ یہِ حبیٖب چھا یِتھٲے، نہ یہِ حبیٖب چھا یِتھٲے، تۄہہِ أمِس حبیٖبس ہا چھِ سٲرٕے ٹریننگ امِچ۔ تۄہہِ مےٚ ہا چھِ گۄڈٕ پٮ۪ٹھے ٹریننگ، ہے بہٕ بچپن پٮ۪ٹھے اوسُس امے نایہِ ہُنٛد۔ تۄہہِ مہٕ ہےٚ ژٕ ٹینشن، وَلے بہٕ تارے أمۍ سٕے نِش۔ بہٕ دپے أمِس یہِ، بہٕ دپس، نو ژےٚ کیٛاہ رووُے، ژٕ کیٛازِ چھُکھ یہِ دپان بہٕ کرٕ نہٕ وۄنۍ خاندر واندر کینٛہہ؟ ہے سُہ راتھ تامَتھ اوس وۄٹہٕ تُلان، راتھ دۄہسٕے گوس خبر کیٛاہ، مےٚ چھُنہٕ یِوان سمجھٕے۔ تٔمِس لٔج نظر ظٲہرا نٮ۪بر کُن نیٖرِتھ۔ تٔمِس وَنیٛاو نا مےٚ تاوَن زدس تِم گونٛژھ ہاو ژھٕنزِ کٲسِتھ، یِمو سۭتۍ چھے ژےٚ سۭتی نظر لگان۔ تو اوہاو لٔسِو بلاے حبیٖبہ، آزو گوٚو ہٮ۪م، گۄڈٕنِکۍ لٹہِ گوٚو ہٮ۪م آز خۄش۔ آزو چھِسے دپان اگر مےٚ اتھس کٮ۪تھ آسہِ ہا نا کھنٛڈ بوٚڑ، سیوٚدو آپراوہاے، ٲسس منٛزو ترٛاوہاے۔ تلو نیر تارو، وَنُس پننے زبٲنۍ منٛز۔ نیر بہٕ تہِ ہاو چھِسے ییٚتی پرٛاران، مگر پھٹو پھٹو تٔرزِ واپس۔ یُس نو زیادٕ ٹایم دِکھ تتہِ، مےٚ ہاو پھٹی رگ، بہٕ ہاو گژھے فیل ہارٹ تٔتھۍ سۭتۍ۔ تۄہہِ ساجہ، چانہِ ہارٹ فیلُکے اوس سہل۔ تۄہہِ بہٕ ناے گوٚژھُس اپارِ راکیٹُک وُڑُن۔ اگرے تٔمۍ دوٚپ بہٕ کرٕے نہٕ، أتھۍ چھُنَے مےٚ جلدی وُڑنُک ہُہ گژھان۔ مےٚ ما چھُ یِوان سمجھٕے مےٚ کیٛاہ چھُ پتہٕ گژھان ٲخٕر کار۔ بہٕ چھُس آسان آسمانس پٮ۪ٹھ پتہٕ تَمہِ وِزِ۔ وَلے بہٕ تَرے اَپورے۔ بہٕ وَنَے أمِس گٔدرَس، بہٕ دَپَس ٲخٕر دٔلیٖل کیٛاہ چھِ؟ تِمن نِش وَسہِ اَسہِ عزت اگرے أسۍ دَپو تِمن ما وۄنۍ کَروٕے نہٕ أسۍ۔ اَہنہِ ٲخٕر میٛانہِ عزتُک تہِ سوٗنٛچِو۔ تُہۍ نَے چھُو یہِ میٛانہِ عزتُک سونٛچنٕے۔ وَلے بہٕ تَرے تٔمِس نِش، بہٕ کَڑے تٔمِس مُکالہِ زٕ ژور۔ ہتو گوٚبرِ، ژٕ وَن تہٕ مےٚ مۄخصرس منٛز دٔلیٖل کیٛاہ چھِ؟ اہنہٕ، ژےٚ کیٛاہ چھُتھ أمِس ماجہِ سۭتۍ یہِ شورا لوگمُت؟ ژٕ کیٛاہ چھُکھ دَپان بہٕ کَرٕے نہٕ؟ نو، ژےٚ اوسُکھ مےٚ اوترٕ وَنان، عٲش ٹُیِکھ مولا، یہِ ژےٚ خۄش گژھی تی کر ژٕ۔ اہنہٕ، یِہے اُمید ٲسے مےٚ ژےٚ پٮ۪ٹھ۔ نو، رووُے کَتھ کُن ژےٚ؟ مےٚ ہاو چھُ پتہ سٲرٕے دٔلیٖل۔ وٕچھِ، یہِ ہاو چھُ سارنٕے آسان زندگی منٛز خانٛدر کرُن۔ اہن، ژےٚ کیٛاہ رووُے؟ یُتہٕ راتھ تام اوسُکھ ژٕ دپان، دپان اوسُکھ تو مولا کُنہِ جایہِ کر تہٕ خانٛدر، بہٕ چھُس وۄنۍ بٔڑیومُت۔ اہنہٕ، وۄنۍ اگر ژےٚ خانٛدر کوٚرُے، وۄنۍ اگر ژےٚ کتھ رٔٹٕے، ژٕ کیٛازِ نو چھُکھ مانان وۄنۍ کرُن اتہِ خانٛدر؟ تلو ژٕ وَن مےٚ، کیٛاہ ہاو دٔلیٖل؟ تلو ییٚمِس مٲلِس وَن آز پننہِ دِلہٕ۔ ہتو مولا، کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ ہاو گٔیاوُس راتھ أمِس پرویز احمدس نِش۔ نو، أمۍ ؤنۍ مےٚ تِم تِم کلامو، مےٚ ہاو ڈوٚل یِمن زنانن پٮ۪ٹھ بھروسٕے۔ تو تٔمۍ دوٚپ، دوٚپُن، مےٚ چھُ راج چلان آز صرف زنانن ہُنٛد، صرف چھُ میٲنِس گرس منٛز زنانن ہُنٛد راج چلان۔ اَمے سبب چھُسے ونان، بہٕ ناو کرے خانٛدر وانٛدر ٹوٹل کِہیٖنۍ۔ اہن، وٕچھ، وۄنۍ کرٕ بہٕ پگاہ خانٛدر، کوٚر مےٚ خۄدایس حوالہٕ پگاہ خانٛدر، بسم اللہ کٔرِتھ۔ اہن، ییٚلہِ تَمہِ پتہٕ مےٚ چونٛچہِ دبُر، وارِ دبُر، کاشوٕ دبوے۔ اہن، اَمہِ کھۄتہٕ چھُنہ نہ کرنُے بہتر۔ بہٕ ہاو چھُس تنہٲیی اصل اَمہِ کھۄتہٕ۔ ہتو گوٚبرِ، کیٛاہ ہاو رووُے ژےٚ؟ یِژھ کتھ چھو، مےٚ ہاو دوٚپ ظٲہرت چھِ خبر کیٛاہ کتھ۔ وٕچھِ، تٔمۍ سو چھُ سۄ زنان خرابو۔ اَمے سبب چھُے ژےٚ سُہ ونان، دپان چھُے مہ کر خانٛدر۔ اہنہٕ، ییٚمِس ژٕ تہِ أسۍ خانٛدر کرہوے، سُہ ہاو چھُ ہوٗر، ہوٗر ہو چھُ سُہ، تو سُہ ہاو چھُ ہیما مالِنۍ۔ کیٛاہ ہاو رووُے ژےٚ گوٚبرِ؟ سُہ ہاو چھُ تیٖژاہ شریٖف، نٮ۪مازس پانٛژھ ٹایم تہِ پران، قرآن تہِ پران۔ اہن، امہِ کھۄتہٕ کیٛاہ؟ وٕچھ، ماہِ رمضان چھُ یِنہٕ وول۔ خداے دِیِن سارنٕے توفیٖق ماہِ رمضان درنُک۔ اہن، ماہِ رمضانُک رٮ۪تھ تہٕ رٮ۪تُک رٮ۪تہٕ وَے چھِ دران۔ تو سُہ ہاو چھُ شوالٕکۍ 6 دۄہ تہِ دران۔ کیٛاہ ہاو گوٚوُے ژےٚ گوٚبرِ؟ سۄ ناو چھِ خراب۔ سُہ ہاو چھُ ہڑو، یہِ ہاو اوسُے تالے کینٛہہ تامَتھ ہو۔ تَتٮ۪ن آوٕے کرنہٕ، تِمو دیُتُے ٲنکار۔ اہن، اگر ژٕ اتٮ۪ن دپکھ بہٕ کرٕ نہٕ کینٛہہ، یہِ ہاو چھُ مندچھ سانہِ خٲطرٕ۔ ہڑو، پتہٕ نا میلی کُنہِ جایہِ۔ بہٕ ہاوسے ونان وٕنکٮ۪ن، وٕچھ، مول چھُسے نا، بہٕ ہاوسے پننہِ دگہِ ونان، کر ژٕ اتٮ۪ن۔ ہو مولا، وٕچھِ، یُتھ نہ پتہٕ پگاہ پرابلم وابلم گژھِ۔ ژےٚ چھے پَیی میون نیٚچوٗ کیُتھ چھُ۔ بہٕ ہاو چھُس واریاہ شریٖف۔ بہٕ ناو لگے یِمن زنان کرن ونان کرن کینٛہہ۔ مےٚ ہاو گٔژھٕے تِژھ زنان آسٕنۍ، یۄس شریٖف تہٕ سادٕ آسہِ۔ سۄ فٲطِر زنان ناو گٔژھٕے مےٚ آسٕنۍ کینٛہہ۔ اگر سۄ امہِ حساب چھِ، ییٚمہِ حساب ژےٚ ووٚنُتھ، بہٕ ہاو کرٕ تیٚلہِ بسم اللہ کٔرِتھ۔ مگر مولا، اگر پگاہ کینٛہہ ہیوٚر بۄن اوسُے، تمیُک ذِمہٕ دارو روٗزِ پانے۔ ادٕ ہاو کرے بہٕ یہِ خانٛدر، نتہٕ ناو کرے بہٕ خانٛدر وانٛدر ٹوٹل کِہیٖنۍ۔ تو گوٚبرِ، کینٛہہ ناو چھُ پرواے، بہٕ ہاو چھُسے ژےٚ امیُک ذِمہٕ دار پانے۔ نیر بسم اللہ کٔرِتھ، تو سُہ ہاو چھُ تتٮ۪ن نیک کورِ بچہٕ۔ کیٛاہ ہاو رووُے ژےٚ؟ بہٕ ہاو چھُس دپان، بنی کیٛاہ ژےٚ؟ یہِ ووٚن أمۍ پرویز احمدن، ہتو مےٚ ہاو چھُ سٲرٕے پاے۔ سُہ ہاو چھُ فِتنٔلۍ، فِتنٔلۍ ہو چھُ سُہ۔ اہن، تِمن ہو چھُ آسان دۄہس 10 لٹہِ گرس منٛز لڑٲے۔ وٕچھ، کٔمِس سۭتۍ چھُتھ ژےٚ گۄڈٕ یاران تھوٚمُت؟ نو، اصل لڑکن سۭتۍ آسہِ یاران تھاوان۔ ژٕ کیٛازِ چھُکھ یِمن باورن باورن سۭتۍ یاران تھاوان؟ وۄنۍ اگر تھوٚمُت چھُکھ، تٔمِس کُس فٲیدٕ ژےٚ وَنُن، زنان کٔرزِ نہٕ، زنان کٔرزِ نہٕ؟ اہن، سُہ ہاو گوٚژھُے ژےٚ وَنُن، وَنُن گوٚژھُے۔ بسم اللہ کٔرِتھ کر خانٛدر، وۄنۍ ییٚلہِ بٕڑکھ پتہٕ کَرِکھا خانٛدر۔ اہن، ییٚلہِ تٔمۍ پانہٕ ژھُن لۄکٹے خانٛدر کٔرِتھ، اہن، سُہ تیٚلہِ شُر اوس، ییٚلہِ تٔمِس خانٛدر کوٚرُتھ، ژھُنُن پانس تاوس۔ ہُتیو کوٚر تٔمۍ پانے، پانے یو کوٚرُن تتہِ۔ اہن، ژےٚ نے پانہٕ تہِ کوٚرتھٕے، ژےٚ گرِکیو کوٚرُے، ژےٚ ناو چھُے ٹینشنا وینشنا ٹوٹل کِہیٖنۍ گوٚبرِ۔ ہو مولا، مےٚ ہاو گٔے گھبراہٹ ہِش ییٚلہِ تٔمۍ ووٚن نا۔ ژےٚ چھیا پاے تٔمِس کیٛاہ دٔلیٖل ٲس گٔمٕژ؟ تو دوٚپُن، مےٚ وَنیٛاو زنانہِ چایہِ کپا دِ۔ دوٚپُن، بٕے وَنہٕ ہا تٔمِس چایہِ کپا دِ۔ تٔمی ووٚن تورے چایہِ کپا دِ۔ دوٚپُن، وۄنۍ کَرے مےٚ پننہِ مایہِ لولہٕ سان چایہِ کپا۔ دوٚپُن، یُتھُے مےٚ تٔمِس چایہِ کپ تور، دوٚپُن، اَتھ چھُے نہٕ نوٗنٕے۔ دوٚپُن، یُتھُے ووت مٮ۪نٛگہِ چایہِ کپ، یُتھُے ووت مٮ۪نٛگہِ چایہِ پتہٕ، دوٚپُن، عناصر آے مےٚ بوزنہٕ۔ اہن، تَمے سبب چھُسے وَنان، یُتھ نہٕ مےٚ چایہِ کپ ٲسۍ۔ مےٚ ژےٚ چھے پَیی، بہٕ ییٚلہِ پَتہٕ جہلتَن چھُس، مےٚ ناو چھُے پَتہٕ روزان آب تاب کِہیٖنۍ۔ اہن، مےٚ چھُنہ تیزر گژھان پَتہٕ زیادَے پَہمَتھ، مےٚ ما چھُ پَتہٕ روزان آب تاب کِہیٖنۍ۔ بہٕ ژھٕنَس اَکے ساتہٕ دَب، مۄکلے دَنٛد، گژھٕ پَتہٕ عمر قٲد جیل۔ نہ روٗدِو پَتہٕ تُہی کُنہِ، نہ روزٕ بٕے۔ تہٕ أمِس تہِ پَرن جنازہ وِنازہ۔ اَمے سبب چھُسے بہٕ وَنان، بہٕ ناو کَرٕ ہا خانٛدر کینٛہہ۔ وۄنۍ اگر کَرٕ، وۄنۍ گوٚژھُے سۄ پَتہٕ شریٖف آسٕنۍ۔ یُتھ نہٕ پَتہٕ سُہ مےٚ زورٕ وورٕ وَنہِ کینٛہہ تہٕ تیٚلہِ ناو کَرَے بہٕ کینٛہہ۔ ہتو گوٚبرِ، یوٗتاہ ژٕ بوٚڑ چھُکھ گژھان، تیوٗتاہ چھُکھ ژٕ بیقل تہٕ نادان بنان۔ اہنہٕ، کیٛاہ ہاو رووُے ژےٚ؟ وٕچھ، اگر تیٚلہِ بدل ودل کُنہِ جایہِ نظرِ چھے، وَن تیٚلہِ أمِس مٲلِس اصل پٲٹھۍ، مۄکلے پریشٲنی۔ اہنہٕ، دپان چھُکھ بہٕ کرے نہٕ اتہِ۔ وٕچھ، اگر ژےٚ بدل ودل کُنہِ جایہِ نظرِ چھے، وَن تیٚلہِ أمِس مٲلِس، تیٚلہِ کرہوے تٔتی بسم اللہ کٔرِتھ۔ ییٚلہِ ژٕ تٔتھۍ منٛز چھُکھ خۄش، تیٚلہِ کرہوے تٔتی۔ نیر، بہٕ ہاو تۄہہِ پتہٕ ہُمن سۭتۍ پانے کتھ کرٕنۍ۔ وۄنۍ اگر نہٕ ژےٚ نظرِ چھے کانٛہہ، تیٚلہِ چھُے بسم اللہ کٔرِتھ کرُن أتی۔ تیٚلہِ ناو اندی گوٚبریا کِہیٖنۍ۔ ہتو ناو مولا، اپٲرۍ چھُس بہٕ خۄدا صٲبن تھوٚمُت صاف، کٲنٛسہِ لڑکی وڑکی سۭتۍ ناو چھُ مےٚ کِہیٖنۍ۔ وۄنۍ اگر ژٕ ونان چھُکھ مولا سۄ چھِ ہُژھ تہٕ سۄ چھِ یِژھ، نیر کرو تیٚلہِ بسم اللہ کٔرِتھ۔ نیر وۄنۍ ییٚلہِ ژٕ یوٗتاہ چھُکھ ونان، تُہۍ تہِ ہاو تھاوو خۄش۔ نیر کر تیٚلہِ امہِ نِشٲنۍ ہٕنٛز تیٲری ورٲیِو، تھٲیِو تیٚلہِ ڈیٹ اکھ صحیح۔ تیٚلہِ أنۍوٕ یہِ سامان وامان اَصٕل پٲٹھۍ تہٕ نیروٕ کٔرِوٕ بسم اللہ کٔرِتھ۔ مےٚ نہ چھُ کٕہٕنۍ تہِ حرجہٕ، کٕہٕنۍ حرجہٕ نہ چھُ مےٚ۔ نیر مولا، یہِ ژٕ میٛانہِ خٲطرٕ کَرَکھ، تہِ کُس ہیوٗ کَرِ بدل؟ اَہنہٕ، ژٕ سونٛچکھا میٛانہِ خٲطرٕ غلط؟ نیر، چٲنۍ چۄیِس چھِ مےٚ پنٛنہِ تالہِ پٮ۪ٹھ، مگر چانے کتھو یوٗتاہ بہٕ بوٚڑ گژھان، تیوٗتاہ بہٕ بیقل بنان۔ اہن، ژٕ وٕچھ کٔمۍ سٕنٛدٮ۪ن کتھن منٛز آوُس بہٕ۔ نیر، کٔرِو تُہۍ بسم اللہ کٔرِتھ، یوٗتاہ وۄنۍ خۄش گژھِوٕ تِیو مانہٕ بہٕ۔ نیٖرِو تُہۍ، میون ناو چھُ وۄنۍ کٕہٕنۍ تہِ ضروٗرت۔ یہِ ژےٚ وۄنۍ پانے مولا ٹھیٖک باسہِ، تِیو کٔرۍزِ۔ گوٚبریا، وٕچھ تہٕ کیٛاہ گٔے کتھ۔ اتے کوٚرُتھ ییٚمِس مٲلۍ سُنٛد دِل خۄش، دِلو کوٚرُتھ ییٚمِس مٲلۍ سُنٛد خۄش۔ اتے ییٚلہِ بہٕ ماجہِ ونہٕ ہاو، ہتو سُہ ہاو نَژِ تٔمِس بٔربتنہِ ہِنٛدۍ پٲٹھۍ نَژِ سۄ، ییٚلہِ بہٕ تٔمِس وۄنۍ تٔمۍ ووٚن، "نیٖرِو، کٔرِو بسم اللہ کٔرِتھ۔" وَلو وۄنۍ کَرٕ بہٕ أمِس مٔنٛزِم یٲرِس سۭتۍ کَتھ۔ بہٕ ہاو دَپَے أمِس، وۄنۍ کٔرِو جلدی ییٚمہِ نِشانہِ وِشانہِ ہُنٛد۔ پَتہٕ وٕچھو خانٛدرُک، اِنشاء اللہ، اِنشاء اللہ رحمانہ وٕچھو پَتہٕ ماہِ رمضان کٔرِتھ، عیٖدا ویٖدا بَنٲیِتھ وٕچھو پَتہٕ اِنشاء اللہ رحمان۔ وَلو حالہ ہاو کَرو نِشٲنۍ وِشٲنۍ، یِمنٕے دۄہَن اَندَرو کَرو نِشٲنۍ۔